بسم اللہ الرحمن الرحیم۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ، ییٚمِس ہیوٗ نہٕ کانٛہہ مہربان چھُ، یُس زن سون خالق چھُ، مٲلِک چھُ، سون وحدہ لا شریٖک چھُ۔ کُنُے سون مٲلِک، ذاتِ پاکِ حضرتِ اللہ جل شانہ، ییٚمہِ سٕنٛز أسۍ بندگی چھِ کران، ییٚمہِ سٕنٛز أسۍ اطاعت چھِ کران، یُس زن عبادتس لایق چھُ، محبتس لایق چھُ، چاہتس لایق چھُ۔ تہٕ ان گِنت درود و سلام بحضور سرور کائنات محمد مصطفیٰ صلی اللہ علیہ وسلمن پٮ۪ٹھ۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ۔ لچھِ بٔدی درود و سلام تتھ عظیٖم تہٕ مُقدس ذاتس، ییٚمۍ زن کۭتیاہ تکلیٖف تُلۍ، کۭتیاہ ستم تُلِن، تہٕ اسہِ واتنٲوٕن خدایہِ ذوالجلال سٕنٛز کتھ برونٛٹھ کُنتھ۔ وٕنکٮ۪ن چھِ مےٚ پننٮ۪ن ناظریٖنن سۭتۍ کتھ کرٕنۍ کہِ پیٖرِ کٲمِل حضرتِ مولانا جلال الدین روٗمی رحمتہ اللہ علیہ چھُ اکھ حکایت لیٖچھمٕژ، تٔتھۍ پٮ۪ٹھ کرٕ بہٕ پننٮ۪ن ناظریٖنن سۭتۍ کینٛہہ کتھ۔ یاسیٖن چینلہِ اندر چھُ تمام ناظریٖنن ہُنٛد استقبال تہٕ پننٮ۪ن تمام رفیٖقن شفیٖقن چھُس بہٕ مایہِ بٔرٕژ لولہٕ بٔرٕژ سلام کران ییٚمہِ چینلہِ ہٕنٛدِ طرفہٕ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جلال صٲب چھِ لیکھان، تۄہہِ آسنو تٔمۍ سٕنٛدۍ اکثر بوٗزمٕتۍ ایاز تہٕ محموٗد، تِہنٛدۍ واریاہ قٕصہٕ۔ تِہُنٛدُے اکھ قٕصہٕ چھُ جلال صٲبن لیوٗکھمُت کہِ یِم ہسا باقٕے ؤزیٖر ٲسۍ محموٗدس، تِمن ہسا اوس خدشہٕ پننہِ جایہِ کہِ بادشاہ چھُ ایازس زیادٕ محبت کران، تہٕ ٲس تِمن أنٛدرٕ اکھ بُغض گوٚمُت پٲدٕ۔ بادشاہن ہسا ژیوٗن یہِ، تِکیازِ بادشاہ تہٕ بیٚیہِ أمۍ ہسا ژیوٗن یہِ تہٕ دوٚپُن، بہٕ کرن یِمن ایگزام، امتحان ہٮ۪مہٕ بہٕ یِمن، بہٕ وٕچھٕ یِم کۭتیاہ چھِ آبس منٛز تہٕ کۭتیاہ چھِ خۄشکس منٛز۔ تہٕ کٔرِن سٲری أمیٖر ؤزیٖر پنٕنۍ جمع تہٕ ایاز تہِ آو۔ ایاز سوٗزُن شیٚچھ تہٕ یہِ تہِ آو۔ یہِ اوس زبردست وفادار أمِس ؤزیٖر تہٕ بیٖٹھ تہٕ بادشاہن کوٚڑ أتھۍ منٛز چندٕ منٛز لال، دیُتُن أکِس ؤزیٖرس، دوٚپنس، "یہِ لال پھٕڑاو۔" أمۍ ییٚلہِ لالس کُن نظر دِژ، دوٚپُن، "ماشاء اللہ، بہٕ چھُسا بادشاہ سٕنٛدِ خزانُک دُشمن؟ بادشاہ چھُ بِذٲتی مےٚ عقلہِ تولان۔ بادشاہ چھُ وٕچھان، أمِس چھا شناخت، یہِ چھا لال کِنہٕ یہِ چھُ بیٚیہِ کینٛہہ، یہِ پھٕڑایا نہ پھٕڑایا۔ کیٛاہ بہٕ چھُسا یوٗت کم عقل، بہٕ پھٕڑاوَن یہِ لال؟" تہٕ دیُتُن بیٚیِس اَتھِ، کوٚرُن اِنکار، دیُتُن بیٚیِس اَتھِ۔ سارنٕے اَتھِ ییٚلہِ یہِ لال آو دِنہٕ، ساروی سوٗنٛچ یی۔ لال ووت ایازس نِش۔ بادشاہن دوٚپ ایازس، دوٚپنس، "ایاز، لال پھٕڑاو۔" ایازن تُل پرٛٮ۪تھ تہٕ ترٛوونس، کنہِ سۭتۍ ترٛوونس ہا کمہِ سۭتۍ، ژھٕننس ٹُکرٕ کٔرِتھ۔ یِم اتہِ أمیٖر ؤزیٖر ٲسۍ، یِمو سوٗنٛچ پننہِ جایہِ، دوٚپُکھ، "آز پھسیو ایاز بادشاہس نِش۔ آز ڈانٹہِ أمِس وۄنۍ بادشاہ، أمِس گژھِ۔" یِم ٲسۍ یژھان أمِس بادشاہس برونٛٹھ کنہِ اِنسلٹ کرناوٕنۍ۔ تہٕ أمِس گوٚو نہٕ شناخت، یہِ چھُ لال۔ تہٕ أمۍ کٔر غلطی۔ یِمن پنُن خیال۔ تہٕ بادشاہ سلامت ؤتھۍ تہٕ ووٚنُن ایازس، دوٚپنس، "ایاز، ژےٚ لال پھُڑووُتھ، یُتھ قۭمتی لال، لال کیازِ پھُڑووُتھ؟" ایاز ووٚتھُس واپس، دوٚپنس، "بادشاہ سلامت، لال حض پھُڑوو چانیو یِمو ؤزیٖرو، مےٚ نہ حض پھُڑوو نہٕ لال کینٛہہ۔ لال حض اوس چون حُکُم، یُس ژےٚ فرمان کجاوُتھ، لال پھُڑٲیِو۔ سُے حض اوس اصلی لال، یہِ نہ حض چھُنہٕ لال، یہِ کیٛاہ چھُ ژےٚ نِش؟ یِتھۍ لال چھِ ژےٚ نِش کروڑن منٛز، شاہی خزانس منٛز۔ یہِ کُس قۭمتھ چھُ چٲنِس حُکمس برونٛٹھ کنہِ تھاوان؟ مےٚ حض پوٚل چون حُکُم۔ مےٚ نہ حض چھُنہٕ کانٛہہ قۭمتھ تتھ لالس چٲنِس حُکمس برونٛٹھ کنہِ۔" بادشاہ سلامت ووٚتھ یِمن ؤزیٖرن، دوٚپنکھ، "ہتو نادانو، چاڑیو تہٕ فتہٕ پھیاڑیو، کم عقلو، ہیٚچھِو ایازس نِش۔ زندگی ہُنٛد سبق ہیٚچھِو۔ کیٛاہ چھُ زندگی آسان، کِتھ کٔنۍ چھُ آسان؟" بہرحال، یہِ چھِ جلال صٲبن حکایت لیٖچھمٕژ تہٕ مےٚ چھِ اتھ تۄہہِ دوستن ونٕنۍ کتھ کہِ ییٚمہِ ساتہٕ سٲنۍ ذوالجلالن حُکُم کوٚر ملٲیکن، دوٚپنکھ، "آدمس کٔرِو سجدٕ۔" تمام فرشتہٕ جُکے۔ منٛزس گوٚو کھڑا عزازیل، گوٚوُس پننہِ عبادتُک کیٚم۔ روٗد غروٗرس منٛز، دوٚپُن، "بہٕ چھُس یوٗتاہ عبادت گُزار۔" پھُڑووُن لال، یعنی خۄدایہِ ذوالجلال سُنٛد حُکُم اوس لال۔ تَتٮ۪تھ اوس عزازیٖلَس خۄدایہِ سُنٛد حُکُم مانُن۔ یہِ نہٕ سونٛچُن کینٛہہ، بہٕ نٲری چھُسا، بہٕ فرشتہٕ چھُسا، بہٕ فرشتن تھوٚد چھُسا، بہٕ بۄن چھُسا، مےٚ کۭژاہ قٲبلیت چھِ، مےٚ کۭژاہ عبادت چھِ کٔرمٕژ، بہٕ کوٗتاہ تھوٚد چھُس۔ تٔمِس اوس نہٕ یہِ سونٛچُن کینٛہہ، تٔمِس اوس سونٛچُن، یہِ آو ذوالجلال سُنٛد حُکُم، تٔمِس اوس آدمَس سجدٕ کَرُن۔ Practical life. أزِچ کَتھ، سُہ چھُ ایگزامپلٕے یوت دِتھ۔ جلال صٲبنہِ اَتھ کَتھِ منٛز چھُ سُہ راز اَکھ پوٗشیٖدٕ کٔرِتھ، تقریٖباً ہٮ۪کہٕ نہٕ بہٕ ییٚتٮ۪تھ سُہ اوپُن کٔرِتھ کینٛہہ کہِ بِذٲتی کیٛاہ چھُ اَسہِ جلال صٲب ہیٚچھناوان۔ کیٛاہ اگر سٲنۍ محبوٗبن قُدسی حدیثہٕ فرموو، دوٚپُن، مومنہٕ سٕنٛز زبان چھِ میٛٲنۍ زبان بنان، أمۍ سٕنٛز چشم چھِ میٛٲنۍ چشم بنان، یہِ چھُ میٛانہِ حُکمہٕ سۭتۍ ونان، یہِ یہِ کران تہِ چھُ میٛانہِ حُکمہٕ سۭتۍ کران، تیٚلہِ ہیٚکہِ نہٕ آز تہِ کانٛہہ مومِن فرمان ؤنِتھ یُس زن خۄدٲیی فرمان چھُ؟ اَسہِ کیٛازِ چھُ اَتھ پٮ۪ٹھ شک گژھان؟ اگر جلال الدین روٗمی رحمتہ اللہ علیہن ووٚن، دوٚپُن، سماہُک وَتھ ہسا چھِ جٲیِز تہٕ غٲر سماع چھِ ناجٲیِز، اَسہِ کیٛازِ چھَنہٕ اَتھ پٮ۪ٹھ پَس گژھان؟ یہِ اللہ تعالیٰ سُنٛد مومِن چھُ۔ اہندِس کلامس یِوان وننہٕ صدا ہست قرآن در زبانِ پہلوی۔ اتھ پٮ۪ٹھ گژھِ کٲنٛسہِ مُسلمانس شک آسُن، اگر سُہ مُسلمان چھُ۔ وۄنۍ چھُ سوال اکھ چیٖز کہِ اگر کانٛہہ مومِن اللہ تعالیٰ سُنٛد کتھ چھُ ونان، أمِس چھُ اللہ تعالیٰ الہام کران، تِکیٛازِ تیٚلی چھُ یہِ ونان۔ کیٛاہ یہِ ما قرآن حدیث نٮ۪بر گژھان؟ یہِ ما چھُ سۄ کتھ ونان، ییٚمہِ سۭتۍ سماجس منٛز بُرٲیی پٲدٕ گژھِ، ییٚمہِ سۭتۍ بے ادبی پٲدٕ گژھِ، بے حیٲیی پٲدٕ گژھِ، ییٚمہِ سۭتۍ غریٖبن استحصال گژھِ، یُس ادبس نٮ۪بر گژھِ؟ یہِ ما چھُ تِژھ کانٛہہ کتھ ونان؟ اگر تِژھ کانٛہہ کتھ چھُ ونان، تیٚلہِ چھُ یہِ ناقٲبلِ قبوٗل۔ مگر اگر یہِ سۄ کتھ چھُ ونان، یۄس زن انسٲنیتس درکار چھِ یِوان، اللہ تعالیٰ سٕنٛدِس مخلوٗقس درکار چھِ یِوان، یتھ سماجس چھُ درکار یِوان، اسہِ کیٛازِ چھُ اتھ پٮ۪ٹھ شک گژھان؟ أسۍ کیٛازِ چھِ أمِس دپان، دپان چھِس، ہے، ژٕ وَن، یہِ چھا لیٖکھِتھ کُنہِ جایہِ، یہِ چھا پتہٕ لیٖکھِتھ، نہ چھا لیٖکھِتھ؟ اہن، ہے، خۄدایَن یہِ لیکھنو۔ ہے، خۄدایی ہیٚرٕ وَنان، دَپان، مومنہٕ سٕنٛز زبان چھِ میٛٲنۍ زبان بَنان۔ تہٕ تۄہہِ کیٛازِ چھُو اَتھ پٮ۪ٹھ شک؟ یا تہٕ کٔرۍتو حدیثس اِنکار، نَتہٕ مٲنۍتو کہِ یہِ تہِ جلال صٲبن ووٚن، یہِ تہِ سٲنۍ حضرت علمدارِ مُلکِ کشمیٖرن ووٚن، یہِ ووٚن خۄدایَن۔ اگر مےٚ غلط گوٚو ییٚتٮ۪تھ، تَتٮ۪تھ کٔرۍزیو رہبری، تَتٮ۪تھ ہیٚچھنٲیزیو مےٚ۔ مگر مےٚ چھُنہٕ تران فِکرِ، أسۍ کٕم مُسلمان چھِ، یِمن اولیاہن ہٕنٛدِس، ؤلین ہٕنٛدِس کلامس پٮ۪ٹھ کِتھ کٔنۍ چھِ أسۍ شک کران؟ چلو، پتہٕ چھُنہٕ یہِ لیٖکھِتھ، یے کُلَّ یَوْمٍ ہُوَ فی شأن چھُ۔ اللہ تعالیٰ چھُ تیُتُے، یہِ قرآن آو وننہٕ، یہِ حدیث آیہِ وننہٕ، أمۍ سٕنٛز وحدانیت چھِ تِژٕے، تَمہِ نٮ۪بر چھُ یی نہٕ۔ أمۍ سۭتۍ دۄہ کھۄتہٕ دۄہ نٔو نٔو شان چھِ۔ اَسہِ دۄہ کھۄتہٕ دۄہ أمۍ سٕنٛدۍ مومِن یَتھ دُنیاہَس یِوان، یِم زَن نوٚو نوٚو سبق چھِ وَنان۔ اَدٕ اَسہِ تَتھ پٮ۪ٹھ چھِنہٕ أسۍ پَسٕے کَران۔ أسۍ چھِ رِجِڈ کٔشیٖرِ پٮ۪ٹھ، ضِدِ پٮ۪ٹھ تٔتھی، ہے، ژٕ وَن لیٖکھِتھ کَتہِ چھُے؟ ژٕ وَن لیٖکھِتھ کَتہِ چھُ؟ یہِ وٕنکٮ۪ن سمسارَس منٛز چَلان، یَتھ منٛز أسۍ لَسان بَسان چھِ، یہِ چھُنہٕ کُنے لیٖکھِتھ، مگر أسۍ چھِ یہِ کَران استعمال۔ یِہوٚے سمارٹ فون۔ اَمِچ چھا کانٛہہ آیت، اَمیُک چھا کانٛہہ حدیث فرمٲیِتھ؟ یا سانہِ نۄشہِ کورِ ڈِلؤری پتہٕ ہسپتالس منٛز، تتہِ مۄہنیو تٔمِس یزار کڑُن نٮ۪بر۔ یہِ چھا کانٛہہ آیتھا؟ یہِ چھا کانٛہہ حدیثا؟ اَدٕ یِم چیٖز چھِنہ أسۍ استعمال کران۔ یا یِتھی چھِ خبر کۭتیاہ مسلہٕ سانٮ۪ن گرن منٛز گژھان، یِمن یتھ نہٕ نہ چھُ کانٛہہ حدیثا، نہ چھُ کانٛہہ آیتھا ؤنِتھ۔ اَدٕ أسۍ کیٛازِ چھِ تِم استعمال کران؟ مگر ییٚتٮ۪تھ کیٛازِ چھِ أسۍ ونان کٲشِر پٲٹھۍ، یہِ چھا لیٖکھِتھ کُنہِ؟ اگر حضرت علمدار مُلکِ کشمیر رحمتہ اللہ علیہ چھُ ونان، ربابُک شد ییٚلہِ سجوم سیٖنس، کبابہٕ کٔنۍ دِژمس پننہِ ناٹو۔ یہِ بند کیٛازِ چھِنہٕ سٲنۍ عٲلِم پران؟ اگر أمۍ سُنٛد بند یِم پران چھِ پیٖڑن پٮ۪ٹھ، یَکھ کیٛازِ چھِنہٕ پران؟ یا چھُ سٲرسٕے ایٖمان اَنُن، نتہٕ چھُ رِجیکٹ کرُن، نتہٕ چھُ دَپُن، ہے نسا، یہِ چھُنہٕ منظوٗرٕے اَسہِ۔ تیٚلے علمدارن ووٚن، یِم کیٛازِ سماہس خلاف؟ مےٚ چھُنہٕ تران فِکرِ، یِم تہِ ورلڈس منٛز مذہب چھِنہٕ حض پوٗرٕ کایناتس منٛز، ییٚلہِ تہِ کانٛہہ عبادت تتہِ شروٗع چھِ گژھان، سۄ چھِ سماہس سۭتۍ شروٗع گژھان، یعنی سنگیٖت سۭتۍ چھِ تِم تَمِچ شروٗعات کران۔ سُہ مندر ٲسۍتن، چرچ ٲسۍتن، یا گُردوارا ٲسۍتن، یا بدل کانٛہہ عبادت گاہ ٲسۍتن، مگر مےٚ چھُنہٕ تران فِکرِ، یتھ منٛز کیٛازِ ژھُنُکھ یہِ ژٔٹِتھ، یتھ کیٛاہ دٔلیٖل گٔے، یہِ کیٛاہ وجوٗہات چھِ، اتھ کیٛازِ ژوٚٹُکھ سماع؟ وۄنۍ چھِ وَنان، دَپان، ٹوٹھ نبی صلی اللہ علیہ وسلم، سانٮ۪ن أچھَن ہُنٛد گاش، سون رہبر و رہنما، تٔمۍ ہسا ووٚن، بہٕ آس ساز بِٹاونہِ دُنیاہَس۔ مگر کُس ساز؟ سجاوٹُک ساز، ہُہ ساز نہٕ کینٛہہ۔ اگر ہُہ ساز مِٹاونہِ حضور صلی اللہ علیہ وسلم ٲسۍ آمٕتۍ، ییٚمہِ ساتہٕ تِم مدیٖنہ گٔے، تَتہِ مدیٖنہٕ چو کورٮ۪و تِم تالہٕ ہیٚرِ وٲے، ڈَف وویُکھ، استقبال کوٚرُکھ ٹٲٹھِس نبی صلی اللہ علیہ وسلمس۔ تٔمۍ ہٲو نہٕ کانٛہہ ناراضگی ٹٲٹھۍ نبیَن صلی اللہ علیہ وسلمن۔ یہِ چھُنہٕ مےٚ تران فِکرِ، یہِ کیٛاہ چھُ اَسہِ منٛز، یہِ چھُس بہٕ صوفین وَنان۔ بہرحال، نٮ۪برٕ علمِ شریعتس چھُ پَنُن اکھ الگ مُقام اکھ، تِم مانن نہٕ یہِ کَتھ کینٛہہ۔ تِم کَمہِ انداز چھِ اَتھ وٕچھان، مگر یِم زَن صوٗفۍ برادٔری اَسہِ چھِ، پَنٕنۍ صوٗفۍ یِم زَن أسۍ چھِ، علمِ طریٖقتس پٮ۪ٹھ چلن وٲلۍ، تِمن چھُس بہٕ دَپان، اَتھ چھو باضٲبطہٕ تھیوری۔ یُس اللہ تعالیٰ سُنٛد مومِن کانٛہہ کَتھ وَنہِ، تَتھ چھِ باضٲبطہٕ تھیوری، چھُ اللہ تعالیٰ وَنان، تَتھ پٮ۪ٹھ گژھِ نہٕ اَسہِ شک آسُن۔ سۄ سٲنۍ شمس ببن چھا ؤنمٕژ، مومِن صٲبن چھا ؤنمٕژ، نیام صٲبن چھا ؤنمٕژ، رحیم صٲبن چھا ؤنمٕژ، للہِ چھا ؤنمٕژ، خواجہ حبیب اللہ نوشہری رحمت اللہ علیہن چھا ؤنمٕژ، اقبالن چھا ؤنمٕژ، سلطان باہوَن چھا ؤنمٕژ، امیر خسروَن چھا ؤنمٕژ، سلطان العارفینن چھا ؤنمٕژ؟ ییٚمۍ تہِ کٲنٛسہِ اللہ تعالیٰ سٕنٛدۍ مومنن کانٛہہ کتھ ؤنۍ، اسہِ گژھِ تتھ پٮ۪ٹھ آسُن برابر ایمان۔ یہِ چھُ پۄختہٕ، مگر عٲرف گژھِ آسُن، عٲرف۔ ملہٕ بابہٕ نہٕ، کُتُب وُتُب نہٕ کینٛہہ، نہ، تِم چھِنہٕ چلان۔ تہِ ووٚن مےٚ یَوٕ تہِ أکِس ویٖڈیوَس منٛز، وٕنکٮ۪ن تہِ وَنہٕ بہٕ، سۄ چھِ الگ اکھ لایِن، ٹھیٖک چھِ۔ تِکیٛازِ قۄدرت وٲلِس خۄدایَس لوٚگ سا میون زُو تہٕ جان ؤنِتھ اَتھ قۄدرتَس، تَہَنٛدِ اَتھ شہنشٲہی، تَہَنٛدِس اَتھ اِکوَل سِسٹَمَس، تٔمِس چھِ اَسہِ سٲری ضروٗرت۔ تٔمِس چھِ تِم تہِ ضروٗرت، یِم نہٕ تٔمۍ سُنٛد ناوٕے چھِ ہٮ۪وان، یِم نہٕ عبادتھٕے چھِ کران۔ اَدٕ پَتہٕ تِم گٔژھِس نہٕ آسٕنۍ ضروٗرت، یِم زَن عبادت چھِ کران، مسجدن منٛز چھِ کران، خانقاہن منٛز چھِ کران، زیارتن پٮ۪ٹھ چھِ منٛگہٕ منٛگ کران، مٔنٛدرن منٛز چھِ کران، اَدٕ تِم چھِنہٕ اللہ تعالیٰ ضروٗرتھٕے۔ یے بے نیاز چھُ، أمِس لوٚگ میون زُو تہٕ جان اَزِ اَتھ بے نیازی ؤنِتھ۔ أمِس، یہِ چھِ اَسہِ پننہِ خٲطرٕ، ییٚلہِ حقیٖقتس وَنو، یہِ چھُ اَسہِ پننہِ خٲطرٕ۔ یے اگر بے نیازی ایٚکٕسپلین کرو، تہِ کیٛاہ گوٚو بے نیازی؟ ییٚتہِ دُنیاہس نار لگہِ، یہِ سورُے ڈِسپٕلنٕے راے۔ بے نیاز کس چھِ وَنان، صمد کیٛاہ گوٚو؟ کتھ چھُسو تۄہہِ پننٮ۪ن صوفین بہٕ ونان، پننہِ برادری چھُسو تۄہہِ بہٕ ونان کہِ یُس تہِ کانٛہہ اللہ تعالیٰ سُنٛد مومِن کتھ ونہِ، تی کوٚر جلال صٲبن اتھ حقایتس منٛز ثٲبت۔ سُہ چھُ آسان پیٖرٕ سُنٛد فرمان گوٚو لال۔ اتھ گژھِ نہٕ ہٹُن کینٛہہ، مگر موٗل گژھِ نہٕ رہبر آسُن نفس پرست۔ پتہٕ اگر یہِ دارس تہِ طٲلبس لدِ، تمہِ خٲطرٕ گژھِ آسُن طٲلب تیار۔ اگر یہِ دپٮ۪س سٲری پلو کڑ نٮ۪بر، نیر وُریانٕے، نس بازرس، یہِ گژھِ ریڈی آسُن۔ حالانکہ سۄ کتھ ونہِ نہٕ رہبر کینٛہہ، باکمال رہبر آسہِ، سۄ ونہِ نہٕ سۄ کتھ، مگر ہو سکتا ہے أکۍ زن ٹراے کٔرنس، ؤنِن تِژھ کتھا یا تِژھ کانٛہہ کتھا ؤنِس یۄس زن ادبس خلاف چھِ۔ رہبر گژھِ آسُن ریڈی، تِکیازِ پیٖرٕ سُنٛد حُکم چھُ لال آسان۔ تی ووٚن جلال صٲبن اتٮ۪تھ، یہِ ٲس پیٖرٕ سٕنٛز کہٲنی، رہبر سٕنٛز کہٲنی یۄس جلال صٲب ہیٚچھناوان۔ وۄنۍ چھُ أمۍ محموٗد کوٚرمُت کھڑا، بیٚیہِ چھُن ایاز کوٚرمُت کھڑا بادشاہ، تِکیازِ أمِس اوس اللہ تعالیٰ ہن سُہ علمِ لدُن دیُتمُت جلال صٲبس، یُس زن تقریباً تقریباً ورلڈس منٛز کٲنٛسہِ چھُنہٕ۔ کیازِ یِتھ کٔنۍ أمۍ کوٚر انسان ایکسپلین، پروردگارو، ماشاء اللہ، خدایا، أمۍ کِتھ کٔنۍ توٚر فِکرِ، روح کیٛاہ گوٚو، نفس کیٛاہ گوٚو، عقل کیٛاہ گٔے، حواسِ خمسہ کیٛاہ گٔے، أسۍ آیہِ کتہِ، أسۍ گژھُن کوٚت چھُ، سٲنۍ حقیٖقت کیٛاہ چھِ۔ آپ کی اصل ہستی آپ کا سوچ ہے، باقی ہڈیاں اور گوشت ہے۔ یہِ دَریو نہٕ جلال صٲبس ورٲے کانٛہہ وننس۔ یہِ ووٚن جلال صٲبن۔ میں کچا تھا، پختہ ہوا اور جل گیا، یہی میری حقیقت ہے۔ یہِ دَریو جلال صٲب وننس۔ یِہوٚے چھُ اصلی حقیقت، یِہوٚے چھُ اصلی راز۔ تہٕ لہذا کٔرِتھ چھُس بہٕ پننٮ۪ن ناظریٖنن وٕنکٮ۪ن ییٚتٮ۪تھ یہِ ہسا یہِ سمجھاونٕچ کوٗشِش کران کہِ پیٖرٕ سُنٛد حُکُم۔ شیطانِ لعیٖنس تہِ گوٚو تَمہِ ساتہٕ یِہوٚے بِدعت۔ أمۍ مون نہٕ اللہ ذوالجلال سُنٛد حُکمٕے، ژھُنُن لال پھڑٲیِتھ، روٗد پینہِ تَتھ رُٹیٖن پٮ۪ٹھ۔ دوٚپنَس، ہے، ژےٚ چھُتھ مےٚ ووٚنمُت، مےٚ وَرٲے جُکۍ زِ نہٕ کٲنٛسہِ، بہٕ کَتہِ جُکَے ژےٚ وَرٲے کٲنٛسہِ؟ آ، یِہوٚے وَنان چھُے ژےٚ۔ ژےٚ خۄدایہِ ذوالجلالٕے چھُے وَنان، دَپان چھُے، جُک آدمَس، کَر أمِس سجدٕ۔ کٔمِس؟ آدمَس۔ یہِ چھُ آدمَس سجدٕ، آدمَس۔ آدم گژھِ آسُن آدم۔ کینٛہہ کتھٕ چھِ اتھ منٛز یِم زن نہٕ وننہٕ چھِ یِوان کینٛہہ۔ توے ووٚن مےٚ پننٮ۪ن ناظریٖنن وٕنکٮ۪ن، پننٮ۪ن رفیٖقن، پننٮ۪ن شفیٖقن کہِ پننِس رہبرس کٔرِو عزت، مگر گۄڈٕ بٔرِہُن پنُن رہبر تٲنٛتۍ کٔڑِس۔ یہِ چھا واقعی رہبر؟ یہِ ما چھُ نفس پرست؟ یہِ ما مال سوٚمبراونٕچ کوٗشِش کران، یہِ ما موسوٗم کورٮ۪ن چینہٕ کٕنناوان، یہِ ما دھوکہٕ دِوان، یہِ ما بدل پٲٹھۍ، یہِ ما ہُتہِ وَنان، ہے، مےٚ چھُ فلٲنۍ چیٖز خٲطرٕ تہٕ فنڈ، تہٕ پتہٕ لاگان پانس، پتہٕ کران پانس تتھ عیٲشی۔ گۄڈٕ چھُ رہبر کنڈس پرُن، تولُن، برابر وٕچھُن، یہِ چھا رہبر برابر؟ جلال صٲب چھُ لیکھان، سون پیٖرِ کٲمِل، دپان، ہمیشہِ ووٚنُتھ زندگی منٛز، ہے، پیٖر چھا کمالس منٛز، پیٖر چھا ٹھیٖک؟ زانٛہہ ووٚنُتھ نہٕ طٲلب چھا ٹھیٖک، مُریٖد چھا ٹھیٖک، یہِ ووٚنُتھ نہٕ ژےٚ زانٛہہ۔ پننِس پانس، ہے انسان ساما، اما بہٕ چھُسا طٲلب لگہار؟ بہٕ چھُسا تہِ کرنہٕ خٲطرٕ تیار یہِ مےٚ پنُن رہبر ونہِ؟ بہٕ ہٮ۪کا اتھ ترٛکڑِ منٛز وُترِتھ؟ بہٕ چھُسا أمِس پنُن مال جان پان قۄربان کرنہٕ خٲطرٕ تیار؟ رہبر سٕنٛدِس وننس پٮ۪ٹھ چھِنہٕ چلنٕے پرٛانٮ۪ن، رانگ نمبرن پٮ۪ٹھ چھِ صوٗفۍ چلان۔ افسوٗس تہٕ واویلا چھِ تِمن صوٗفین، یِم زن رہبر سُنٛد کتھ چھِ ژھٕنان پھٕڑٲیِتھ، مگر پرٛٲنۍ کتھ چھِ مانان۔ سمجھو مےٚ کُکُن دیُت اِشارٕ، مےٚ کیٛاہ ووٚن ییٚتٮ۪تھ۔ تِمن صوٗفین ہٕنٛدِ خٲطرٕ چھُ افسوٗس تہٕ واویلا۔ تِم تہِ چھِ پتہٕ پننِس پانس ونان، أسۍ تہِ چھِ صوٗفۍ۔ کیٛاہ صوٗفۍ چھِو؟ نہ توٚروٕ رہبر فِکرِ، نہ توٚروٕ پنُن پان فِکرِ۔ کیٛاہ چھِو رانگ نمبرن پٮ۪ٹھ پٔتمٮ۪ن پکان؟ ہے، منسوخ تہِ گوٚو۔ اَمے ییٚمہِ ساتہٕ سٲنۍ محبوٗبن دوٚپ، "كل يوم هو في شأن"، مےٚ چھِ نٔو نٔو شان آسان۔ ییٚلہِ نٔوِس شانس منٛز برونٛٹھ کَنہِ چھُ رہبر چھُے ژےٚ أمۍ سٕنٛز نٔو شان ہیٚچھناوان، ژٕ چھُکھ نہٕ تتھ ایٖمانٕے اَنان، ژٕ چھُکھ پرٛٲنِس پٮ۪ٹھ گژھان۔ چھُ بیٚیہِ تِمنٕے کامٮ۪ن تھپھ دِوان پرٛانٮ۪ن۔ کران چھُکھ اِنکار، چھُکھ لال ژھٕنان پھٕڑٲیِتھ۔ خدایہِ ذوالجلال سُنٛد حُکُم۔ بہرحال، خبر اگر مےٚ کینٛہہ غلط گوٚو، بہٕ چھُس اَن پڑھ بلایی، بہٕ چھُس نہٕ پوٚرمُت لیوٗکھمُت ما چھُس۔ مےٚ چھِ اُمید تُہۍ بٲے کٔرِو مےٚ تَتٮ۪تھ ہیلپ، تَتٮ۪تھ کٔرِو تُہۍ رہبری، کرٛٮ۪کھ تُلِو نہٕ کینٛہہ، سمجھٲیِو۔ مگر یہِ مےٚ فِکرِ چھُ تران، یِم چھِ زٕے۔ ترٛیٚیِمِس چھَنہٕ اَتہِ کانٛہہ گُنجٲیِش۔ تی چھُ قرآنِ عظیٖم باوَتھ کران، یا چھُ خۄداے، نَتہٕ چھُ بنٛدٕ۔ ترٛیٚیِمِس چھَنہٕ کٕہٕنۍ گُنجٲیِش۔ یہِ چھُ رانگ نمبر بنوومُت سُہ، ہُمِس تہِ منٛگان، ییٚمِس تہِ منٛگان، ہُمِس تہِ منٛگان، ییٚمِس تہِ منٛگان۔ ترٛٹھ ژھٕنِکھ اَتھ توحیٖدس۔ یوٚتامَتھ یہِ شرکُک اڈا اکھ بنیو، یوٚتامَتھ اَتھ پارٹی بٲزی گٔے۔ اہن وارٕ کر نہٕ خۄدایہِ ذوالجلالس ورٲے کِہیٖنۍ، نہ چھُ یہِ قرآنِ عظیٖمن صاف کوٚر، دوٚپُن، "كل من عليها فان ويبقى وجه ربك ذو الجلال والإكرام"۔ ہر کانٛہہ چیٖز گژھِ فنا، بس روزِ تُہنٛدِس خۄدایہِ سٕنٛز بابرکت ذات، یۄس ٲس، چھِ تہٕ روزِ۔ هو الأول، هو الآخر، هو الظاهر، هو الباطن۔ تہٕ تُہۍ کیٛاہ بنووُ شرکُک اڈا یتھ؟ تُہۍ کیٛاہ چھِو؟ ونہٕ ہا ییٚتٮ۪تھ، مگر ناراضگی گژھِ نہ، بہٕ ونہٕ ہا کیٛاہ کیٛاہ چھُ ونان۔ سُہ چھُ سورُے رانگ نمبرٕے یوت۔ تِکیٛازِ مِشن چھُ سُے یُس ٹوٹھ نبی صلی اللہ علیہ وسلم ہٮ۪تھ آو۔ کُنِس خۄدایس کُن دِژٕن دعوت۔ یہِ پیغمبرو ووٚن۔ یہِ میون ببہٕ جان فقیٖرِ قلندر محمد مقبوٗل بٹ صٲب اوس ونان، "خۄداے، خۄداے، خۄداے، نیر خۄدایس حوالہٕ، خۄداے کرِ احسانٕے۔" تہٕ تَمی توحیٖدٕچ دعوت چھِ یَتھ چینلہِ پٮ۪ٹھ یِوان دِنہٕ کہِ کُنِس خۄدایَس کُنَتھ یِیِو، تٔمۍ سٕے مٔنٛگِو، تٔمِس وَرٲے چھُو نہٕ کِہیٖنۍ۔ تٔمۍ سٕے چھُ دِنُک طاقت، تٔمۍ سٕے چھُ نِنُک طاقت۔ وۄنۍ چھِ تٔمۍ وَتہٕ تھَمژٕ، تٔمۍ ووٚن، ذوالجلالَن ووٚن، سٲنۍ ذوالجلالَن، سون ذوالجلال کوٗتاہ میوٗٹھ تہٕ مொدُر ناو چھُس۔ رُکزا میون زُو تہٕ جان ذوالجلٲلی ؤنِتھ۔ دوٚپُن، "يا أيها الذين آمنوا ابتغوا إليه الوسيلة"۔ اے ایمان انن والٮ۪و، گٔژھِو کانٛہہ وسیٖلہ ژھٲنٛڈِو، اگر مےٚ کُن چھُ یژھان دوستان لاگُن۔ گوٚو ڈایریکٹ رہبرس کُن چھُ کران یہِ اسہِ ٹرانسفر ذوالجلال۔ دَپان، گٔژھِو رہبرس تھرٛوٗ، گٔژھِو اُکنُے، گٔژھِو أمۍ سُنٛد دامنہٕ رٔٹِو۔ یہِ ہایوٕ، یہِ تاروٕ فِکرِ بہٕ کِتھ کٔنۍ چھُس، میون آسُن چھُ کِتھ کٔنۍ۔ یِہوٚے چھُ وسیٖلہٕ۔ ولیا مرشدا۔ أتی چھُ ہدایت مرشدس نِشی۔ ییٚمِس نہٕ ہدایت گژھن وول چھُ آسان، تٔمِس چھَنہٕ مرشدس کُن وَتھٕے لگان، ؤلیَس کُن وَتھٕے لگان۔ یہِ ووٚن سٲنۍ ذوالجلالن۔ تٔمۍ کٔر اَمِچ باوَتھ۔ گوٚو، تیٚلہِ چھُ أمۍ سٕے ؤلیہِ سُنٛدُے حُکُم بنان لال۔ یہِ پتہٕ وَنہِ، اَدٕ أمۍ سُنٛد چھُنہٕ ماننٕے، پکان پرٛانن رانگ نمبرن پٮ۪ٹھ، یہِ ہۄتہِ چھُنہ یِتھ کٔنۍ لیٖکھِتھ، فلٲنۍ اوس نہ ہُتھ کٲٹھۍ کران۔ تہٕ صوفین تہٕ یِمن کتھن کیٛاہ واسطہٕ چھُ؟ تہٕ صوفے امہِ نٮ۪بر چھُ۔ یہِ چھُ بالاتر، أمۍ سُنٛد طریٖقے چھُ بدل پٲٹھۍ۔ أمِس ہے پوٗرٕ صوٗفِس گژھِ یہِ پوٗرٕ پتہ آسٕنۍ کہِ محبوبِ برحق چھُ نٔیِس نٔیِس شانس منٛز یِوان، قۄدرت چھِ نٔو نٔو یِوان۔ یِتھ کٔنۍ کۄلہِ نوٚو نوٚو آب یِوان، پرٛون چھُ گژھان، یِتھَے کٔنۍ ہر کانٛہہ چیٖز چھُ نٔیِس نٔیِس شانس منٛز یِوان۔ کتہِ ٲس زٔمیٖن ترٛکس نیران دانٮ۪س 12 ترٛکھ؟ کھار ییٚلہِ فان کرِ ہے پننِس پانس گرٛوٗس، بیٚیہِ نٮ۪نٛدٕ وٲترِس کیٛاہ تامَتھ گُہہ ترٛاوُن، پھٔڑاوُن۔ وٕنکٮ۪ن نہٕ کِہیٖنۍ پٮ۪وان کرُن، اتھ نیران 10 کھٲر زٔمیٖن ترٛکس۔ یہِ چھِنہ نٔو شان؟ پُلاس سۭتۍ تہِ اگر گٲو لَمہاو تھنن، تیٚلہِ تہِ ٲس نہٕ سۄ کٲشِر گاو 2 کِلوٗ ہیوٚر دِوان۔ وٕنکٮ۪ن یہِ 20 لیٖٹرن پٮ۪ٹھ وٲژ، یہِ چھِنہ نٔو شان؟ یِتھ کٔنۍ کہِ یہِ چھُ یا ظٲہِرُ یا بٲطِن۔ میانیو رفیٖقو شفیٖقو سمجھِو، یہِ چھِ أمۍ سٕنٛزٕے شان یِوان۔ کتہِ ٲسۍ سٲنۍ مٲلۍ ماجہِ جدٕ اجداد پنژال بالس پٮ۪ٹھ؟ ٲسۍ نہ حظ مران، تِمن ٲسۍ تتہِ گٲنٛٹہٕ کھٮ۪وان، ییٚلہِ حظ نٮ۪بر ٲسۍ مٔزوٗرِ گژھان، ییٚلہِ انڈیا پاکستان بننَے اوس، ییٚلہِ ٹنڈلٕے ٲس نہٕ اتھ۔ پتہٕ ٲسِکھ تٔتی ژھٕنان ترٲوتھٕے، تِمن نوٚو جناز، نہ فاتحہ، نہ کانٛہہ چیٖز نہٕ، تِمن ٲسۍ تتھ منٛز پتہٕ پنژالٕکۍ کاو، تِمن ٲسۍ پتہٕ کاو کھٮ۪وان۔ کتہِ وٕنکٮ۪ن 2 دۄہ واتان انسان 6 گٲنٛٹن منٛز؟ اگر ٹکٹ تھاوِ کٔڑِتھ، دۄہس منٛز یی 2 دۄہ پٮ۪ٹھ واپس۔ یہِ چھَنہ أمۍ سٕنٛز نٔو شان؟ ییٚمۍ فون ترٛوو، یہِ تۄہہِ سۭتۍ کتھ چھِ چلان، یہِ چھَنہ أمۍ سٕنٛز نٔو شان؟ کیٛاہ کیٛاہ چھُنہٕ یتھ پٮ۪ٹھ؟ وۄنۍ اَسہِ تَگہِ نہٕ استعمال کرُن، اَسہِ چھُنہٕ قۄدرت تَگان استعمال، تَتھ کیٛاہ کرو؟ سورُے قرآن عظیٖم چھُ فونس پٮ۪ٹھ، تمام حدیث چھِ فونس پٮ۪ٹھ، علماء چھِ، عٲرف چھِ، مثنوی چھِ، نندلالن کلام چھِ، للہِ ہُنٛد کلام چھُ۔ اَدٕ یہِ چھَنہ أمۍ سٕنٛز نٔو شان؟ اَدٕ تُہۍ کیٛاہ چھِو نٔیِس شانس ایمان اَنان؟ تُہۍ کیٛاہ رہبر سٕنٛدِس وننس چھِو نہٕ پَژھ کران، تُہۍ چھِو پرٛٲنِس رانگ نمبرس پٮ۪ٹھ گژھان۔ یِمن تَتی چھُ کیٛاہ تامَتھ ظٲہِر۔ کیٛاہ چھُ؟ سدا سلامت روٗزِو، کایناتُک رۄب تھٲینو سلامت۔ حسبِ معموٗل وَنہٕ بہٕ یہِ بہٕ ہر کُنہِ ساتہٕ وَنان چھُس کہِ 3 بجے راتھ ؤتھِو پننِس خۄدایَس کٔرِو زارٕ پارٕ۔ رَزنٲوہُن پَنُن خۄداے، مَنہٕ پَنُن خۄداے، تِکیٛازِ أمۍ سٕنٛدۍ ناز تُلٕنۍ چھِنہٕ یاران بارِ کینٛہہ۔ یہِ چھُ سٮ۪ٹھاہ نازٕ وول شہنشاہ، عظیٖم شہنشاہ چھُ یہِ۔ بیانٕے ہٮ۪کو نہٕ کٔرِتھ، زبٲنۍ پٮ۪ٹھ ہٮ۪کو نہٕ أمۍ سٕنٛز شہنشاہی أنِتھ، أمۍ سٕنٛز بے نیازی أنِتھ۔ یِہوٚے چھُ عبادتس لایق، محبتس لایق، قۄربٲنی لایق۔ أمۍ سٕے پزِ اَسہِ سورُے کینٛہہ فِدا کرُن۔ یِہوٚے چھُ اَسہِ رَزناوُن، یہِ چھُ سون خٲلق، یہِ چھُ سون مٲلِک، أمۍ چھِ أسۍ پٲدٕ کٔرمٕتۍ۔ أمۍ سٕے کُن چھُ اَسہِ باز گشت گژھُن۔ ییٚمہِ ساتہٕ أمِس کُن گژھو، تَمہِ ساتہٕ گژھِ کم زیادٕ آسٕنۍ أسۍ أمِس برونٛٹھ کَنہِ گردن تھوٚد تُلنَس لایق۔ اَسہِ گٔژھ نہٕ تِژھ حالت آسٕنۍ یُس نہٕ أسۍ کَلَے ہٮ۪کو تھوٚد تُلِتھ۔ لہذا کٔرِو أمِس سۭتۍ محبت، بے پناہ محبت کٔرِو پننِس خۄدایَس سۭتۍ، اولیاہَن سۭتۍ، انبیاہَن سۭتۍ، ؤلِیَن سۭتۍ، پانہٕ ؤنۍ اکھ أکِس سۭتۍ۔ تہٕ مگر کرٛیڈِٹ گژھِ آسُن ساروی کھۄتہٕ زیادٕ خۄداے ذوالجلال سٕنٛدِس محبتَس۔ تیُتھ محبت گژھِ نہٕ کٲنٛسہِ سۭتۍ آسُن۔ تہٕ پَتہٕ پانہٕ ؤنۍ مخلوٗقَس سۭتۍ تہِ محبت، تِکیٛازِ یہِ چھُ أمۍ سُنٛدُے فرمان، میٛٲنِس مخلوٗقَس سۭتۍ کٔرِو محبت۔ ان اللہ یحب المحسنین۔ اگر تُہۍ اکھ أکِس پٮ۪ٹھ احسان کٔرِو، بہٕ کَرٕ تۄہہِ پٮ۪ٹھ۔ بہٕ بَناوہو پَنٕنۍ دوس، بہٕ کَرٕ تۄہہِ سۭتۍ محبت۔ کیٛازِ یہِ عظیٖم تہٕ مُقدس ذات، یہِ شہنشاہی عظیٖم ما وُچھ آز تام کٲنٛسہِ؟ یہِ کِتھ کٔنۍ چھُ، سۄ چھِ أمِس پانسٕے پَتہ۔ کِتھ کٔنۍ چھِ أمۍ سٕنٛز شہنشاہی چلان، سۄ چھَنہٕ أمِس وَرٲے کٲنٛسی پَتہ۔ تہٕ تیٚلہِ کیٛاہ چھُ کَرُن؟ تیٚلہِ چھُ اَسہِ اَکھ أکِس سۭتۍ محبت کَرُن، اَکھ أکِس مدتس روزُن، کھڑا روزُن اَکھ أکِس۔ تَمی سۭتۍ چھُ یہِ خۄش گژھان۔ ییٚلہِ أمۍ سٕنٛز مخلوٗق خۄش آسہِ، یہِ چھُ خۄشٕے۔ اگر أمۍ سٕنٛز مخلوٗقٕے آسہِ دُکھیَس منٛز، یہِ کَتہِ روزِ یہِ شہنشاہ خۄش؟ تہٕ پانہٕ ؤنۍ تھٲیِو اَکھ أکِس سۭتۍ محبت، اَکھ أکِس کٔرِو ریسپیکٹ، أہنٛدِس مخلوٗقَس کٔرِو ریسپیکٹ، یہِ چھُ ریسپیکٹَس لایق۔ سٲنۍ محبوٗبَن چھُ پٲدٕ کوٚرمُت۔ دُنیاہَس منٛز چھُنہٕ کٕہٕنۍ چیٖز أمۍ غلط پٲدٕ کوٚرمُت، یہِ چھُ پنٛنِس سونٛچَس آسان اَنہِ گٔٹ، تَوَے چھِ یِوان غلط کینٛہہ أتھۍ۔ أہنٛدِ عظمتٕچ ذٔریعہٕ، أہنٛدِ ذوالجلٲلی ہٕنٛز ذٔریعہٕ اگر کِہیٖنۍ چھُ غلط پٲدٕ کٔرِتھ، یہِ تہِ پٲدٕ أمۍ کوٚرمُت چھُ، تہِ چھُ برحق سورُے سانہِ فٲیدٕ خٲطرٕ چھُ پٲدٕ آمُت کرنہٕ۔ ہر کانٛہہ چیٖز یہِ تہِ أمۍ پٲدٕ چھُ کوٚرمُت، تہِ چھُ قابلِ تعریٖف۔ تہِ آو مجنوٗنَس سۭتۍ، لالہِ ہِنٛدِ دربار منٛز آیہِ ہونہِ پِسٕتۍ نیٖرِتھ، تٔمۍ تُج کھۄنہِ کَرنِس مۄنہِ۔ تٔمِس آو برابر أتھۍ، دوٚپُن، یہِ آیہِ لالہِ ہِنٛدِ دربار منٛز۔ سُہ چھُ ایگزامپل دِتھ، چھِ ییٚتِچ بِذٲتی کَتھ ؤنِتھ۔ یہِ چھُ محبوٗبَن سورُے پٲدٕ کوٚرمُت، یہِ چھُ سورُے ریسپیکٹَس لایق، محبتَس لایق، عزتَس لایق۔ نِچہِ نظرِ چھُنہٕ کٲنٛسہِ وٕچھُن، ذات پات، قبیٖلہٕ وبیٖلہٕ چھُنہٕ کُنہِ۔ یِم پارٹی وارٹی سلسلہٕ، یہِ چھُ رانگ نمبر سورُے۔ أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس رۄبَس وَرٲے چھُنہٕ کٕہٕنۍ، أمِس چھَنہٕ کانٛہہ پارٹی۔ صرف محبت، محبت، محبت۔ بس۔ توے فرمووُن، دوٚپُن، "من أحبني قتلته، ومن قتلته فأنا ديته۔" یُس مےٚ سۭتۍ محبت کرِ، سُہ چھُسن قتل کران۔ تٔمِس کیٛاہ پتہٕ قتلس معاوضہٕ؟ بہٕ چھُس پانے۔ آو قدسی حدیث برابر کہِ مومن چھُ میانہِ حُکمہٕ سۭتۍ وَنان، مومن سٕنٛز چشم چھِ میٲنۍ چشم بنان۔ مگر ییٚلہِ أمِس سۭتۍ تَگٮ۪س محبت کَرُن، أمِس سۭتۍ محبت کِتھ کٔنۍ گژھان؟ تہِ گوٚو پننِس رہبرس پرٛژھُن۔ سُہ وَنہِ برابر سۄ وَتھ کہِ کِتھ کٔنۍ چھُ اَتھ بے نیاز ذاتس سۭتۍ محبت گژھان، یۄس بے نیاز ذات چھِ۔ ذاتِ پاکہِ حضرتِ اللہ جل شانہ، سون اَکھ کُنُے خۄداے، یکتا پرست۔ سدا سلامت روٗزِو، کائناتُک رۄب تھٲینو سلامت۔ اَسہِ تہِ ٲسۍزیو اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز رٕتۍ دُعا کران۔ تُہنٛدِ خٲطرٕ چھُ رُت دُعا کہِ اللہ پاک رٔنٛگِنو تُہۍ پننِسٕے رنٛگس منٛز۔ تِمو بدرنٛگو منٛز کٔرنو آزاد، یِم نفس پرستو یتھ لگٲومٕتۍ چھِ بدرنٛگ۔ آمین ثم آمین یا رب العالمین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فی امان اللہ۔